نمسکار۔ مےٚ دوٚپ آز کرو بہٕ تۄہہِ سۭتۍ کتھ باتھ۔ بہٕ کرٕ کٲشِر پٲٹھۍ کتھ، کیازِ کہِ یُس زن آز یتھ ٹاپکس پٮ۪ٹھ مےٚ کتھ چھِ کرٕنۍ، یہِ چھِ سانہِ سماجٕچ کتھ۔ تہٕ مےٚ دوٚپ بہٕ کرٕ کٲشِر پٲٹھۍ کتھ، اس لیے چھُس بہٕ تۄہہِ سۭتۍ آز کٲشِر پٲٹھۍ کتھ کرنہِ آمُت، پننِس سماجس سۭتۍ کتھ کرنہِ آمُت۔ بہٕ چھُسو تۄہہِ ونُن یژھان زِ آز برونٛٹھ کینٛہہ رٮ۪تھ کوٚر اسہِ اکھ ایونٹ، جموں فلم فیسٹیول۔ تتھ منٛز گٔے اسہِ تِژھ پرابلم کہِ اسہِ میوٗل نہٕ سرکارُک تیُتھ سپورٹ یُس زن سُہ کرُن اوس، کیازِ کہِ سُہ چھُ واریاہ بوٚڑ ایونٹ آسان۔ تہٕ گۄڈٕنچہِ لٹہِ لایفہِ منٛز درٛاس بہٕ پننِس سماجس منٛز مدد منٛگنہِ تمہِ ایونٹ خٲطرٕ۔ بہٕ چھُس تِمن ہُنٛد شُکر گُزار یِمو زن اسہِ سپورٹ کوٚر، بیٚیہِ ٹایملی سپورٹ کوٚر، تِہُنٛد چھُس بہٕ شُکر گُزار۔ مگر بہٕ چھُس یژھان آز تۄہہِ برونٛٹھ کنہِ سۄ کتھ ونٕنۍ، شاید کینٛژن نفرن گژھِ بڑٕ بُرٕ لگہِ کہِ بہٕ کیازِ آس TRNس پٮ۪ٹھ یہِ کتھ وننہِ، مگر مےٚ چھُ باسان امہِ کھۄتہٕ چھُنہٕ مےٚ چارے کانٛہہ کہِ یُس زن یہِ کتھ چھِ مےٚ سماجس نِش ضروٗری ترٛاوٕنۍ۔ تتھ چھِ کینٛہہ ریزن، سُہ تہِ ونہٕ بہٕ۔ ساروی کھۄتہٕ گۄڈٕنیتھ وَنہٕ بہٕ یہِ کَتھ کہِ ییٚمہِ وِزِ اَسہِ جموں فلم فیسٹیول خٲطرٕ بہٕ گوس پننِس سماجس منٛز کینٛہہ بٔڑِ آرگنایزیشن نِش، تِمن کوٚر مےٚ رِکویسٹ کہِ مےٚ کٔرۍتو سپورٹ اَمہِ خٲطرٕ۔ یہِ چھُنہٕ تۄہہِ جموں فلم فیسٹیول، یہِ چھُ تۄہہِ وۄمیدَس سپورٹ کَرُن۔ مگر تَمہِ وِزِ آیہِ پَتہٕ میٖٹِنٛگ کرنہٕ، واریاہ کینٛہہ میٖٹِنٛگ کرنہٕ۔ بہٕ چھُس کَتھ کران AIKS، آل انڈیا کشمیری سماجٕچ، یِم زن ونان چھِ کہِ أسۍ چھِ بٔڑ آرگنایزیشن، تۄہہِ سٲری آرگنایزیشن یِیِو اَسہِ نِش، کٔرِو جویِن، اَسہِ انڈر یِیِو، أکسٕے جایہِ یِیِو تہٕ أسۍ کرو تۄہہِ سپورٹ۔ مگر آز چھُس بہٕ تیوٗتاہ دُکھی، دُکھی من سان چھُس بہٕ یہِ کتھ کران۔ میون نیچر چھُنہٕ کہِ بہٕ یِمہٕ تہٕ بہٕ وَنہٕ سوشل میٖڈیاہَس پٮ۪ٹھ یِتھ یا پننِس TRNس پٮ۪ٹھ یِتھ کٲنٛسہِ خلاف کانٛہہ کتھ، مگر بہٕ کوٚرہوس مجبوٗر۔ بہٕ چھُس آز تیُتھ مجبوٗر گوٚمُت زِ مےٚ دوٚپ نہ، مےٚ پیٚیہِ یہِ پوٗرٕ سماجس منٛز یہِ کتھ تھاوٕنۍ تاکہِ بیٚیہِ کانٛہہ بنہِ نہٕ بیوقوٗف اِن فیوٗچر۔ ساروی کھۄتہٕ گۄڈٕ چھِ پوینٹ نمبر 1، تِمو کوٚر مےٚ، آل انڈیا کشمیری سماج یُس زن چھِ، تِمن سۭتۍ گٔے مےٚ میٖٹِنٛگ تہِ سورُے کینٛہہ، تِمو کوٚر مےٚ پرٛامِس کہِ أسۍ کرو کینٛہہ ایماوُنٛٹ تۄہہِ، أسۍ دِمو تۄہہِ، مگر تۄہہِ کٔرِو۔ تِمو کرنووُس بہٕ کو پاوٲرڈ، مےٚ دوٚپمَکھ بہٕ ترٛاوو کو پاوٲرڈ، دوٚپُکھ آ ژٕ ترٛاو کو پاوٲرڈ، أسۍ کرو یوٗتاہ ژےٚ مدد کرو تَمہِ زیادَے کرو أسۍ، بٹ they said کہِ أسۍ کرو فنڈ ریز، یہِ چھِ تِہنٛز وٲرڈِنٛگ، أسۍ کرو وۄمید خٲطرٕ فنڈ ریزِنٛگ۔ تہٕ مےٚ کوٚر فیسٹِول تہِ، مےٚ کوٚر تَمی حساب پلان کہِ مےٚ کوٚر تھوڑا ایکسپینڈ کوٚر مےٚ یہِ ایونٹ۔ تہٕ یِمن زن قرض دار مےٚ گٔے کھڑا، یِمن زن پونٛسہٕ چھِ دِنۍ، وۄنۍ گٔے مےٚ باسان سپٹمبر پٮ۪ٹھ وُنیُک تام وٕچھِو کٔژ رٮ۪تھ گٔے، وُنیُک تام چھِنہٕ مےٚ تِم، یُس زن کمٹمنٹ چھُکھ کوٚرمُت، بہٕ چھُس نہٕ وَنان ایکسس، کمٹمنٹ ایماوُنٛٹ یُس کوٚرمُت چھُکھ سُہ تہِ دیُتُکھ نہٕ۔ حد چھِ یہِ کہِ تِہنٛدۍ کینٛہہ نفر چھِنہٕ فونٕے تُلان مےٚ، مطلب تِمو کوٚر فون تُلُن تہِ بنٛد۔ وۄنۍ ہیٚکِو تُہۍ پانے ؤنِتھ کہِ یہِ کِژھ پرٛایم آرگنایزیشن چھِ سٲنۍ کمیونٹی ہٕنٛز کہِ یِمو کوٚر فونٕے تُلُن بنٛد۔ جواب کران سیوٚدُے۔ امہِ خٲطرٕ آس بہٕ تۄہہِ نِش کہِ بہٕ کرو ترٛےٚ پوینٹ کلیئر۔ نمبر 1، یُس زن یِمو فنڈ ریزنگ ووٚن، أسۍ کرو فنڈ ریزنگ تُہنٛدِ خٲطرٕ، تہٕ اس لیے چھُس بہٕ ونان سارنٕے سماجس منٛز اگر کٲنٛسہِ تِمن پونٛسہٕ آسہِ دیُتمُت وۄمید ایونٹ خٲطرٕ، تہٕ بہٕ چھُس کلیئر یژھان کرُن، اسہِ نِش ووت نہٕ کِہیٖنۍ۔ نمبر 1۔ نمبر 2، بُلووُس بہٕ یِمو کٔشیٖرِ پٮ۪ٹھ، دوٚپُکھ اَسہِ چھُ سیمینار ییٚتہِ کیٛاہ تام کَرُن، بہٕ آس دوران تہٕ دَوان تِہنٛدِس وَننَس پٮ۪ٹھ کٔشیٖرِ پٮ۪ٹھ آس پھٹاپھٹ، مےٚ کوٚر سُہ سورُے کَوَر وَوَر۔ اگر یِمن نِش پونٛسہٕ چھِنہٕ، اگر یِمن نِش کِہیٖنۍ چھُنہٕ، سُہ سیمینارَس خٲطرٕ کَپٲرۍ آیہِ پونٛسہٕ؟ سُہ سیمینار یوٗتاہ بوٚڑ، سِواے ہوٹلَس منٛز کوٚر یِمو سیمینار، تَتھ لوٚگ نا خرچہٕ؟ سُہ کَپٲرۍ آو؟ یِہٕنٛز پرٛیارٹی کیٛاہ گژھِ آسٕنۍ؟ یِہٕنٛز پرٛیارٹی گژھِ آسٕنۍ تَمہِ وِزِ میون کمٹمنٹ پوٗرٕ کَرُن کِنہٕ یِمن اوس پرٛیارٹی پَتہٕ تَمہِ وِزِ یُن سُہ سیمینار کَرُن؟ یہِ چھُس بہٕ مجبوٗر آز تۄہہِ سۭتۍ یہِ کَتھ کَرنَس، کیٛازِکہِ بیٚیہِ گژھِ نہٕ کانٛہہ دھوکَس منٛز یُن۔ یِتھ پٲٹھۍ بہٕ آز پریشان چھُس، مُصیٖبتَس منٛز چھُس کہِ مےٚ چھُ لُکَن ہُنٛد قرضہٕ وٕنکٮ۪ن، مےٚ چھِ وینڈر دۄہَے پریشان کَران۔ یا تہِ گژھِ سیوٚدُے یِمَن نہ وَنُن۔ بہٕ دِمو تۄہہِ ایگزامپل، مےٚ کوٚر اوترے کانٛہہ پروگرامن، مےٚ کوٚر کمٹمنٹن، مےٚ پیٚیہِ تَمہِ پتہٕ تَمہِ خٲطرٕ کینٛہہ تہِ کَرُن، مےٚ چھُ کمٹمنٹ پوٗرٕ کَرُن۔ بیٚیہِ وَنہٕ بہٕ بیٛاکھ کَتھ کہِ اگر یِم وَنان چھِ کہِ أسۍ چھِ پرٛایم آرگنایزیشن، تۄہہِ یِیِو سٲنۍ امبریلا تَل، أسۍ سنبھالو سٲری، یِم نہ ہیٚکہِ نہٕ أکِس کمٹمنٹس پوٗرٕ کٔرِتھ، تِم کیٛاہ سنبھالن سارنٕے؟ یِم سنبھالن نہٕ پوٗرٕ کشمیٖری کمیونٹی۔ Very sad about this. تہٕ بہٕ چھُس یژھان اَکہِ لٹہِ بیٚیہِ تۄہہِ وَنُن سارنٕے، ہوش حواسس منٛز روٗزِو سٲری۔ کٲنٛسہِ سٕنٛدٮ۪ن چکرن منٛز مہٕ پیٚیِو۔ اگر یِم سونٛچن کہِ بہٕ چھُس یِمن ڈِفیم کرنہِ آمُت، یہِ چھِ یِہٕنٛز مرضی، یِم کیٛاہ سونٛچن۔ میون پرپز چھُ یہِ کلیئر کرُن کہِ بہٕ کوٚرہوس، لگووُس تاونس ایکٹس منٛز یِمو۔ بہٕ اوسُس نہٕ زانٛہہ کٲنٛسہِ سماجس منٛز ونان، "مےٚ کٔرِو مدد، یہِ کانٛہہ کٔرِو۔" مگر اکہِ لٹہِ، گۄڈٕنِچہِ لٹہِ گوٚو مےٚ یُتھ ایکسپیرینس۔ مگر بہٕ وَنہٕ بیٚیہِ تِمن سنستھاہن ہُنٛد یا کیٛاہ، یِمو زن سپورٹ کوٚر تَمہِ وِزِ، تِمن چھُس بہٕ شُکریہ ادا کران کہِ ٹایملی کوٚر تِمو سپورٹ۔ مگر یُس زن یِمو مےٚ اکھ صدمہٕ دیُت، یِمو AIKS والیو، اگر تۄہہِ چھُو نہٕ کرُن، فون تُلِو۔ آ، پریزیڈنٹ صٲب چھُ فون تُلان، مگر ییٚمۍ نفرن مےٚ سۭتۍ کمٹمنٹ کٔر تتھ منٛز، یُس زن کتھ چھُ کران، سُہ چھُنہٕ فونٕے تُلان۔ یہِ کیٛاہ آرگنایزیشن چھِ؟ پریزیڈنٹ صٲب چھُ وَنان، بہٕ چھُس مجبوٗر۔ مطلب، بیسک کمٹمنٹ یُس کرے تِمو، سُہ چھُنہٕ تیوٗتاہ بوٚڑ ایماؤنٹ کینٛہہ۔ تَمہِ خٲطرٕ چھِ یِم مجبوٗر۔ مگر ہر کُنہِ جایہِ چھِ ایونٹ گژھان یِمن۔ بہٕ چھُس یژھان تۄہہِ سارنٕے معٲفی تہِ منٛگُن، کیٛازِکہِ بہٕ چھُس پنُن سورُے زندگی کٔر مےٚ سماجس خٲطرٕ، مگر آز چھُس بہٕ بڑٕ دُکھی من سان ونان کہِ یُس مےٚ یِمو صدمہٕ دیُت، تہٕ یہِ صدمہٕ یِنہٕ بیٚیہِ کٲنٛسہِ لگہِ۔ اس لیے چھُس بہٕ ونان، حراست سان روٗزِو، پنُن دیان تھٲیِو، سوٗنٛچِتھ سمجھِتھ تُلِو قدم۔ تہٕ یِتھۍ نفر یِم زن یِم چھِ سماجس منٛز، جو آپ کو بیوقوف بناتے ہیں، تِمن نِش بٔچِو۔ نمسکار۔